کۄکرٕچ ساروی کھۄتہٕ سپیشل تہٕ مَزٕدار ریسِپی، یُس زَن بَناونَس منٛز تہِ سٮ۪ٹھٕے آسان چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ یَتھ بانَس منٛز ترٛوو مےٚ تقریٖباً 1.5 پاو زامُت دۄد، اَمہِ پَتہٕ ترٛٲومَس لیٚدرِ چمچہٕ، مرژٕوانٛگَن چمچہٕ، گَرے پیوٗسمُت بٲدیان پوڈَر، تیز پَتہٕ اَکھ، چِکن مسالہٕ ترٛوومَس 2 چمچہٕ، گرم مسالہٕ 1 چمچہٕ، ہوٚکھ پُدنہٕ چمچہٕ کھنٛڈ تہِ ترٛوو مےٚ اَتھ اَتٮ۪تھ۔ اَمہِ پَتہٕ ترٛٲومَس رَژھ کھنٛڈ دانہِ وَل پوڈَر تہِ۔ أدرَک تہٕ رُہَن اوس مےٚ نیٛامہِ منٛز دوٚگمُت، یہِ تہِ ترٛوومَس چمچہٕ 1.5 چمچہٕ۔ اگر نہٕ أدرَک آسہِ ایویلیبٕل تہٕ أسۍ ہٮ۪کو اَتھ منٛز شوٗنٛٹھ پوڈَر رَژھِ ہنا تہِ ایڈ کٔرِتھ أدرَک بدلہٕ۔ وۄنۍ ترٛوو مےٚ یَتھ یہِ بیسنہِ اوٹ چمچہٕ 1.5 چمچہٕ تہٕ اَمہِ پَتہٕ کوٚر مےٚ یہِ بالکل اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ چھِ مےٚ اَتھ منٛز بیٚیہِ کینٛہہ چیٖز تہِ ایڈ کَرٕنۍ۔ چِکنٕچ یہِ ریسِپی چھِ بَناونَس منٛز سِمپٕل، مگر یہِ چھِ سٮ۪ٹھٕے مَزٕدار تہٕ جوٗسی چِکن بَنان۔ مرژٕوانٛگُن کوٚر مےٚ اَتھ بیٚیہِ تھوڑا ایڈ تہٕ یہِ میرِنیشن کٔر مےٚ بالکل اَصٕل پٲٹھۍ تیار تہٕ اَمہِ پَتہٕ ترٛٲے مےٚ یِم چِکن پیٖس اَتھ منٛز۔ مےٚ چھِ نِمٕتۍ یِم زٕ کۄکَر تہٕ دۄن کۄکرَن باپَتھ بَنٲے مےٚ یہِ میرِنیشن۔ وۄنۍ کَرون یہِ ہَنہِ ہَنہِ پوٗرٕ پٲٹھۍ مِکٕس تہٕ ٲخرَس پٮ۪ٹھ چھِ مےٚ اَتھ بیٚیہِ کینٛہہ چیٖز تہِ وٕنہِ ترٛاوٕنۍ۔ نیٖج دانہِ وَل گژھِ یَتھ منٛز ضروٗری یِنۍ استعمال کرنہٕ، اَمہِ سۭتۍ چھِ یہِ سٮ۪ٹھٕے خوشبوٗدار تہٕ لذیذ بَنان تہٕ بلکہِ گژھِ یہِ دانہِ وَل ترٛاوٕنۍ دَنہِ ہٮ۪تھ نیُک نیُک کٔرِتھ اَتھ کۄکرَس۔ اَمہِ پَتہٕ ترٛوو مےٚ اَتھ فرٛایڈ گَنٛڈٕ۔ فرٛایڈ گَنٛڈٕ ہٮ۪کو أسۍ اَتھ ٲخرَس پٮ۪ٹھ تہِ ترٛٲیِتھ، یعنی کہِ رَننہٕ وِزِ۔ تہٕ اَمہِ پَتہٕ ترٛوو مےٚ اَتھ یہِ لیوٚمب۔ پوٗرٕ ترٛوو مےٚ اَتھ اَکہِ لیٚمبیُک رَس تہٕ اَمہِ پَتہٕ کَرون یہِ بالکل اَصٕل پٲٹھۍ دُبارٕ مِکٕس۔ یِم سٲری چیٖز مِکٕس کرنہٕ پَتہٕ گژھِ یہِ کۄکُر تقریٖباً کم سے کم 3 گٲنٛٹَن ریسٹَس روزُن، تاکہِ یہِ گژھِ بالکل اَصٕل پٲٹھۍ میرِنیٹ۔ اَدٕ چھُ یہِ چِکن پَتہٕ جوٗسی بَنان تہٕ بیٚیہِ چھِ بَنان کٲفی مَزٕدار۔ وۄنۍ تھوٚو مےٚ اَتھ ڈَکَن دِتھ۔ مےٚ دیُت اَتھ پوٗرٕ نایٹَس ریسٹ۔ أسۍ ہٮ۪کو یہِ کالَے تہِ میرِنیٹ کٔرِتھ تہٕ صُبحٲے ہٮ۪کو پَتہٕ رٔنِتھ۔ تہٕ یِتھ کٔنۍ چھُ یہِ زیادَے مَزٕدار تہٕ جوٗسی بَنان۔ وۄنۍ گوٚو کم سے کم گژھن اَتھ 3 گھنٹہٕ لَگٕنۍ ریسٹ۔ کُنہِ ساتہٕ چھِ جلدی آسان تہٕ 3 گھنٹہٕ پَتَے ہٮ۪کو أسۍ یہِ رٔنِتھ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ تایہِ منٛز تیٖل تہٕ تیٖل یُتھُے گرم گوٚو، مےٚ تُلۍ یِم چِکن پیٖس اَکہِ اَکہِ دٕنِتھ اَمہِ میرِنیشنہِ منٛزٕ، تِکیٛازِ مےٚ چھِ اَتھ گَنٛڈٕ ترٛوومُت گۄڈَے تہٕ گَنٛڈٕ چھُ پَتہٕ دَزان یَتھ تیٖلَس پٮ۪ٹھ تہٕ یہِ میرِنیشن تہِ چھِ دَزان تہٕ اس لیے چھِ ہَنا دٕنُن یہِ گۄڈٕ۔ تہٕ دٕنِتھ چھُ تُلُن تہٕ ترٛاوُن چھُ تایہِ منٛز اَکہِ اَنٛدٕ۔ ییٚلہِ یہِ تَلنہٕ یی تہٕ پَتہٕ چھُ اَتھ دوٚیمہِ اَنٛدٕ دیُن پھیُر۔ زیادٕ تَلُن چھُنہٕ یہِ کینٛہہ، ہلکہٕ پھُلکہٕ چھُ یہِ تَلُن۔ یہِ چھُ دٔستی گژھان فرٛاے بالکل اَصٕل پٲٹھۍ۔ یِم چِکن پیٖس گٔے فرٛاے تہٕ یِم تُلوکھ وۄنۍ اَمہِ تایہِ منٛز تھوٚد۔ اَتھ اوس مےٚ کَمٕے تیٖل ہن ترٛٲومٕژ۔ یہِ چِکن چھُ کَمسٕے تیٖلَس پٮ۪ٹھ آسان فرٛاے کَرُن۔ یِتھَے کٔنۍ ترٛاوَکھ بہٕ وۄنۍ اَتھ تایہِ منٛز باقٕے چِکن پیٖس تہٕ یِم تہِ کَروکھ بالکل اَصٕل پٲٹھۍ فرٛاے۔ اَکہِ اَنٛدٕ ییٚلہِ یِن تہٕ بیٚکہِ اَنٛدٕ دِموکھ پھیُر۔ یِتھ کٔنۍ کوٚر مےٚ یہِ سورُے چِکن فرٛاے تہٕ اَتھ چِکنَس چھِ وٕنکیٚنٕے تیوٗتاہ اَصٕل خوشبوٗ یِوان۔ باسان چھُ زَن چھُ یہِ چِکن بالکل تیار گوٚمُت۔ ییٚتھٕے تیُتھ چھُ اَتھ خوشبوٗ یِوان تہٕ دِل چھُ گژھان خۄش، تِکیٛازِ یہِ گوٚو وٕنکیٚنٕے تہٕ رَننہٕ پَتہٕ کیُتھ مَزٕدار تہٕ خوشبوٗدار بَنہِ یہِ سیُن۔ وۄنۍ یُس یَتھ تایہِ منٛز یہِ تِلہٕ قطرٕ ہن چھِ، اَتھ منٛز ترٛاوٕ بہٕ اَمِچ یہِ میرِنیشن۔ تُہۍ چھِو وٕچھان باٹہِ منٛز چھِ یہِ میرِنیشن روٗزمٕژ پَتھ کُن۔ یہِ چِکن کوٚر مےٚ اوٹ مَنڈنٕچہِ باٹہِ منٛز میرِنیٹ۔ یہِ کَتھ گژھِ تھاوٕنۍ یاد زِ ییٚلہِ تہِ کۄکُر میرِنیٹ آسہِ کَرُن، یہِ گژھِ کَرُن بٔڑسٕے بانَس منٛز، یُس کھُلہٕ کھُلہٕ بانہٕ آسہِ۔ یہِ میرِنیشن ترٛٲو مےٚ یَتھ تایہِ منٛز تہٕ یہِ کَرَن بہٕ ہلکہٕ پھُلکہٕ فرٛاے۔ ہوٚچھ میتھِ رٔژھ ٲس مےٚ اَتھ مٔشِتھ گٔمٕژ ترٛاوٕنۍ، سُہ کٔر مےٚ اَتھ ییٚتٮ۪تھ ایڈ۔ اگر تۄہہِ تہِ کانٛہہ مسالہٕ گژھِ اَتھ مٔشِتھ ترٛاوُن یا باسہِ کانٛہہ مسالہٕ چھُ کَم، سُہ ہٮ۪کو أسۍ یَتھ میرِنیشنَس سۭتۍ ایڈ کٔرِتھ تہٕ ییٚتٮ۪تھ فرٛاے کٔرِتھ أتھی میرِنیشنَس سۭتۍ۔ باٹہِ منٛز ترٛوو مےٚ آبہٕ کَپ کھنٛڈ تہٕ یہِ آبہٕ کَپ ہن تہِ ترٛوو مےٚ اَتھ اوٗرۍ تہٕ کینٛہَن سیکنڈَن دِژمَس کھَلَن کھَلَن تہٕ اَمہِ پَتہٕ تُج مےٚ یہِ فرٛایڈ میرِنیشن، یہِ ترٛٲو مےٚ اَتھ کۄکرَس پٮ۪ٹھٕ۔ تہٕ وۄنۍ ترٛوو مےٚ تایہِ تہِ آب پھیُر تہٕ یہِ آب پھیُر تہِ ترٛوو مےٚ اَتھ اوٗرۍ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ بیٚیہِ رَس ہن۔ رَس چھُنہٕ اَتھ زیادٕ ترٛاوُن کینٛہہ، رَس چھُ اَتھ تیُتُے ترٛاوُن یوٗتاہ اَتھ جذٕب ہیٚکہِ گٔژھِتھ، یعنی کہِ چِکن کوٗتاہ آسہِ تَمے حِساب چھِ رَس ہن ترٛاوٕنۍ۔ بٔرِتھ رَس لیٚج چھِنہٕ اَتھ بَناوٕنۍ کِہیٖنۍ تہٕ تِکیٛازِ اَتھ گژھِ یہِ رَس ژَمُن تہٕ اَتھ گژھِ نہٕ پَتہٕ زیادٕ رٔسِل بَنُن یہِ کینٛہہ، اَتھ گژھِ موٚٹٕے موٚٹٕے گرٛیوی روزٕنۍ۔ بیٚیہِ چھُ یہِ دٔستی سٮ۪نان تہِ، اس لیے چھِنہٕ اَتھ زیادٕ رَس لیٚج ترٛاونٕچ ضوٚرَتھ کینٛہہ۔ مےٚ ٲسۍ نِمٕتۍ یِم زٕ چِکن، اَمے مُطٲبِق ترٛوو مےٚ اَتھ رَس ہن تہِ تہٕ اَمے مُطٲبِق ترٛٲے مےٚ اَتھ مصالہٕ ہن تہِ۔ یُتھُے اَتھ گرٛٮ۪کھ کھٔژ تہٕ اَتھ ترٛٲے مےٚ ییٚتٮ۪تھ یِم سَبٕز مرژٕوانٛگَن، یِم ہٮ۪کو أسۍ میرِنیٹ کَرنہٕ وِزِ تہِ ترٛٲوِتھ اَتھ کۄکرَس۔ یِمَن سَبٕز مرژٕوانٛگنَن ہُنٛد فلیور تہِ چھُ اَتھ بَڑٕ جان یِوان۔ یہِ چھُ آسان لو ٹُو میٖڈیَم فٕلیم پٮ۪ٹھ تھاوُن تہٕ ہَنہِ ہَنہِ چھُ آسان یہِ تیار کَرُن، زیادٕ ہاے فٕلیم چھِنہٕ اَتھ آسان تھاوٕنۍ کینٛہہ، تِکیٛازِ میرِنیٹ کَرنہٕ پَتہٕ چھُ آسان یہِ بِلکُل تٔتھی نٮ۪صفہٕ زیادٕ سیٚنیومُت۔ تہٕ وۄنۍ پھِر مےٚ یہِ سِنۍ ہن یَتھ بانَس منٛز۔ ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمژٕ چھُ سوزان تہٕ أسۍ چھِ یِمَن ہُنٛد لطف تُلان۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ تُہۍ کٔرِو ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ شِیر کٔرِتھ۔ بٔرِو ذایقہ آز کشمیٖری کِچنَس یِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ یہِ ٲس آمٕژ فرمٲیش زِ چِکنٕچ کانٛہہ آسان ریسِپی ہٲیتو۔ چوٗنٛکہِ مےٚ چھِ یہِ ریسِپی واریاہ لَٹہِ چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرمٕژ، اَمِچ ویٖڈیو واریاہو آسہِ وٕچھمٕژ تہِ، واریاہو آسہِ ریسِپی ٹرٛاے تہِ کٔرمٕژ۔ آز تہِ کٔرۍزیو ریسِپی ٹرٛاے، یِمو نہٕ ٹرٛاے چھِ کٔرمٕژ، تہٕ پَتہٕ وٕچھِو تُہۍ پانَے یہِ کوٗتاہ جوٗسی چِکَن چھُ بَنان۔ ہوٹلُک چھُنہٕ مُجرٕہٕے، یہِ چھِ چِکنٕچو ساروٕے ریسِپِیو منٛز ساروٕے کھۄتہٕ زیادٕ لذیذ تہٕ مَزٕدار بَنان۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔